پنٕنۍ موج کتہِ بنہِ؟ اسہِ زن چھُنہٕ پننٮ۪ن ماجن ہُنٛد احساس۔ یہِ ووٚن اوترٕ سابق صدر محترم أکِس مجلسہِ اندر، دوٚپُن، مےٚ ہسا پوٚر یہِ کتہِ تام۔ أکِس بچس گُزرے لۄکچارس منٛز موج۔ أکِس بچس گُزرے لۄکچارس منٛزٕے موج۔ پتہٕ یُس أمِس مول اوس، أمۍ کوٚر دوٚیِم نکاح۔ وۄنۍ گُزریو ؤری، زٕ ؤری۔ اکہِ دۄہ دوٚپ أمۍ مٲلۍ، بہٕ پرٛژھٕ ہا أمِس پننِس بچس، یُس مےٚ گۄڈٕنِچ خاندارنہِ ہُنٛد چھُ، أمِس پرٛژھٕ ہا بہٕ، یہِ موج چھیا دوٚیِم واتان تہِ کِنہٕ کِہیٖنۍ؟ أمۍ اوٚن یہِ بچہٕ بُلٲوِتھ، دوٚپنس، گوٚبرا، مےٚ وَن، گۄڈٕنِچ موج ٲس یا اصل کِنہٕ دوٚیِم موج چھے اصل؟ أمِس بچس پھوٚر نہٕ کِہیٖنۍ جواب۔ تہٕ بہرحال اڑکے زیٚوِ ووٚنُن پننِس مٲلِس، دوٚپنس، ابا جان، گۄڈٕنِچ ماجہِ تہٕ دوٚیمہِ ماجہِ باسے مےٚ اکھ بٔڑ فرق۔